ییٚلہِ کائناتُک سردار، کائناتُک نبی آو دُنیاہس، آمینہ چھِ اکہِ طرفہٕ ودان، بیٚیہِ طرفہٕ چھِ خوشی مناوان۔ زٕ صوٗرتہٕ چھِ اکہِ طرفہٕ ودان، بیٚیہِ طرفہٕ خوشی مناوان۔ حضرت آمینہ، اے آمینہ، ژٕ کیازِ ودان أتی خۄش گژھان؟ دوٚپُن، ودان چھَس اَمہِ موٗجوٗب، خۄش چھَس اَمہِ موٗجوٗب، یُتھ جانانہ دیُتُم پروردگارن، یُتھ نُندٕ بونا دیُتُم پروردگارن۔ مگر ودان کیازِ چھکھ؟ دوٚپُن، ودان چھَس اَمہِ موٗجوٗب، بہٕ چھُس دپان، واے مولٕے آسہِ ہس، توتہِ نژنایہِ ہس، توتہِ گِنٛدنایہِ ہس، توتہِ پھیرنایہِ ہس۔ رب العالمین فرماوان، اے آمینہ، ژٕ کیازِ بران غم؟ أمِس مول نژنایہِ ہس، گِنٛدنایہِ ہس، مہ بر غم، مہ بر غم۔ نژناوان تہٕ پانے، گِنٛدناوان تہٕ پانے۔ سفرس چھُ یا نیُن، دوٚپُن، سفر کرناوان معراج، زوٗن بناوس اَہنٛدِ خٲطرٕ کھِلونہٕ، ژےٚ کیازِ غم اے آمینہ؟ یِہوٚے مول ییٚلہِ أمِس تاجدارس درٛاو۔ یا زانہِ سُے ییٚمِس بچپنس اندر پنُن مول نیرِ یا موج نیرِ۔ اے مولا، ییٚمِس زندٕ تٔمِس پوشناو، یس مول موج درٛاو تس کر مغفرت۔ تاجدار سُنٛد مول، یہِ اوس ماجہِ ہٕنٛدِس شِکمس منٛزٕے تاجدار۔ ییٚمہِ ساتن عبداللہ آیو پننہِ گرٕ واجنہِ، دوٚپُن، اے میٲنۍ گرٕ واجِنۍ آمینہ، بہٕ نیرے تجارتس، مگر یاد تھٲوزِ، یاد تھٲوزِ، ییٚلہِ بہٕ واپس یِمے، ییٚلہِ بہٕ واپس یِمے سفرٕ پٮ۪ٹھ، یاد تھٲوزِ، بٕتھِ نیٖرزٮ۪م، ییٚلہِ اوٗنٹۍ سٕنٛز گردن منٛز گھنٹی بجی، نٮ۪بر نیٖرزِ، بہٕ اَنَے تورٕ چانہِ خٲطرٕ گفٹ، بہٕ اَنَے تورٕ چانہِ خٲطرٕ انعام۔ مول درٛاو، تاجدار چھُ بطنس منٛزٕے۔ آمینہ، نیرا، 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 ہتا نیر، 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 میانہِ سرتاجو۔ مگر آمینہ، یاد تھٲوزِ، جب میں واپس آؤں تو آگے نکلنا، بہٕ اَنَے چانہِ خٲطرٕ گفٹ۔ نکل گیا۔ آمینہ فرماوان، دُنیہٕچ گھنٹی بجے، مگر میٲنِس خاندارس ٲس تورے موتٕچ گھنٹی بجٲومٕژ۔ آمینہ دپان، دُنیہٕچ گھنٹی بجے، مگر میون خاندار کتہِ اوس؟ تورے گُزریومُت۔ پتہٕ چھُ تاجدار کران بیان پننٮ۪ن وفادارن، پننٮ۪ن صحابن، مولوٗدٕچ مجلس چھنا، مولوٗدٕچ مجلس چھنا، أسۍ کرو نا سُہ غمخوار یاد، مگر وٕنکیٚس آو یتیٖمی کرو یاد۔ تیا تاجدار چھُ پتہٕ اکہِ دۄہ یِہوٚے پنُن مول پیوس یاد، پتہٕ چھُ پننٮ۪ن صحابہ کبارن بیان کران، ہو میانیو یارو، میں تو بچہ ہی تھا، ماں کے پیٹ میں ہی تھا۔ ییٚلہِ میون مول اوس دُنیا منٛز درٛامُت، دوٚپُن، بہٕ اوسُس گۄڈٕ پٮ۪ٹھَے مٲلۍ یتیٖم، مےٚ نا اوس مولٕے۔ مگر میانیو یارو، تۄہہِ چھو پتہ، جب میں بچہ تھا، گۄڈٕنٮ۪تھ دیُتُم دۄد حضرت آمنہن، پتہٕ دیُتُم ثویبہن تہِ دۄد، پتہٕ دیُتُم حضرت حلیمہن تہِ دۄد۔ تٔمۍ تہِ نیوٗس نا توٗرۍ، کینٛہہ ؤری گٔے نا توٗرۍ۔ ہتا غربت ٲس میانیو یارو، ہتا غریٖبی ٲس یارو۔ بہٕ گوٚوُس بنو سعدس منٛز پلیووُس۔ حلیمہ نیوٗس بنو سعدس منٛز، تتہِ آو پلیووُس۔ دوٚپُن، جب 4 سال گزر گیا، 5 سال، 6 سال، مجھے بھی باپ کبھی کبھی یاد آتا تھا۔ مےٚ تہِ اوس ودُن یِوان میانیو یارو۔ یہِ چھُ پنٕنۍ یتیٖمی بوزناوان تاجدار پننٮ۪ن یارن۔ کمن؟ پننٮ۪ن۔ ہتا میانیو یارو، مےٚ تہِ اوس منٛزٕ منٛزٕ پٮ۪وان مول یاد، مگر واے کرا کیٛاہ؟ دوٚپُن، ییٚلہِ بہٕ ماجہِ نِش آوُس واپس، چھوٹا تھا، زیادٕ چھُنہٕ مےٚ یاد، یۄسان مےٚ یاد سۄ وَنو یارو۔ جب میں تھوڑا بچہ تھا، مےٚ ووٚن ماجہِ، اوسُس بہٕ وِزِ وِزِ وَنان، موجی، پتہٕ آیو نہ سُہ مول واپسٕے۔ پتہٕ آیو نا سُہ مول واپسٕے۔ کم سے کم مےٚ نَے وُچھمُتُے پنُن مول۔ بہٕ اوسُس وِزِ وِزِ ونان پننہِ ماجہِ، مگر یارو، وقت ووت، اکہِ دۄہ چھےٚ ونان موج اورے۔ ہاے خۄدایا، موج ونان اورے۔ دپان گوٚبرو، از آو ووتُے واریاہ کال نٮ۪برٕے۔ یا چھِ ماجہِ ارمان آسان، تمنا آسان، تنہٕ پٮ۪ٹھ آو ووت مےٚ ماتامال تہٕ چون گژھنسٕے، مالیُن تہٕ گژھنسٕے۔ گوٚبرا، ولا وۄنۍ گوٚکھ بوٚڑ بوٚڑ، ولا وۄنۍ گژھاو چون ماتامال۔ وۄنۍ ییٚلہِ نہٕ مول وُچھُتھ، وۄنۍ ییٚلہِ نہٕ مٲلۍ وُچھُکھ، توتہِ وُچھنے ماتامال کی لُکھ۔ ییٚلہِ وۄنۍ ییٚتِچ کوٗر اَندٕ گام تہٕ آسان، وَن ییٚلہِ سۄ اورٕ یِوان بَچہٕ آسان سۭتۍ۔ ییٚتہِ چھُس عبدالستار یا عبدالغفار بُزرگ میلان۔ کوٗری مُبارک چھِ، یِہوٚے چھُ یا جانان۔ یہِ چھا پوٚز؟ تاجدار دپان، یارو، مےٚ دوٚپ ماجہِ، وَلہٕ أسۍ گژھو توٗرۍ۔ او میانیو یارو، میں نکل گیا۔ مگر ماجہِ دوٚپُم، دوٚپنم، گوٚبرا، پکھ أسۍ ہا گژھو ماتامال، تپٲری ہاوَے بہٕ مٲلۍ سٕنٛز قبر۔ أسۍ ہا گژھو چٲنِس مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ۔ خاندارس چھِ خاندارنہِ سۭتۍ شوٗب آسان، خاندارنہِ چھِ خاندار سٕنٛز سۭتۍ شوٗب آسان۔ یِمو ورٲے کیٛاہ شوٗب چھِ خاندارنہِ یا خاندارس؟ ییٚلہِ دۄیو منٛز اکھ نیران، یہِ زانہِ سُے خاندار یا خاندارِنۍ۔ دپان نکل گیا میانیو یارو، میں چھوٹا تھا۔ اکھ خٲدمہ ٲس اُمہِ ایمن سۭتۍ، ییٚلہِ أسۍ ماتامال وٲتۍ۔ ییٚتہِ چھوا؟ ییٚلہِ أسۍ ماتامال وٲتۍ، حضرت پتہٕ کیٛاہ؟ دوٚپُن، ماتامالا درٛاے پنٕنۍ تہٕ پرٲے تہٕ آمنہ مُبارک چھُ، یِہوٚے چھُ یا خانہٕ مول۔ یوٗت سجوُن خانہٕ مول، یوٗت رُت خانہٕ مول آمنہ۔ دپان، آ، یِہوٚے چھُم خانہٕ مول۔ اے آمنہ، مُبارک بننے، مُبارک بننے، مُبارک بننے۔ ژےٚ کوٗتاہ خوٗبصوٗرت تہٕ خوٗبصوٗرت نیٚچوٗ چھُے خۄدایَن عطا کوٚرمُت۔ دپان تاجدار یارو، بہٕ نا اوسُس ماجہِ صرف یُتُے ونان، وُنہِ نَے آیہِ مٲلۍ سٕنٛز قبرے۔ بہٕ اوسُس یُتُے ونان، وُنہِ نَے آیہِ مٲلۍ سٕنٛز قبرے۔ موج ٲسٕم دپان، انتظار کر، ژےٚ کیٛازِ چھُے زیادٕ، ژےٚ کیٛازِ چھُے زیادٕ ٹینشن، مہ بر غم، ٲخٕر کار نِمتھ بہٕ توٗرۍ۔ ہتا میانیو یارو، موج ٲس دپان، واریاہ کال آے ماتامال تانۍ کرو انتظار، مگر ییٚلہِ مےٚ زیادٕ کٔشِش کٔر، ٲخٕر دوٚپ ماجہِ، دوٚپُن، بیٹا چل چلتے ہیں۔ وَلہ مےٚ پیوٚوُے وۄنۍ مول یاد، بہٕ درٛاوسے وۄنۍ مٲلِس نِش میانیو یارو۔ مےٚ نا ٲس پتہ کتٮ۪ن چھُ میون مول۔ رفیقہ ٲسٕم پانس سۭتۍ، سۄ گٔے موج۔ تیا، نتہٕ آسن مول، نتہٕ آسن موج۔ ہتا جوانو، ژےٚ چھُے گژھان صُبحن صُبحن أمِس مالس، أمِس ماجہِ مُشکِل ونُن، بہٕ نیرٕ آفِس۔ پوٚز چھا؟ بہٕ نیرٕ آفِس۔ ژےٚ کیٛاہ پتہ یہِ مول یا موج کیٛاہ؟ یوٚتام میٲنۍ علمدارن ووٚن، ووٚن مےٚ سا کرٛیٚہنہٕ ماز۔ تِمن ہیٚڑ پاین تٔمِس علمدارس۔ دپان، گۄڈٕ رِنہِ ودیو شاد ییٚلہِ پھِرنے۔ رِنہِ ونان گرواینہِ، دپان، گۄڈٕ رِنہِ ودیو شاد ییٚلہِ پھِرنے، پتہٕ رِنہِ ودیو برنے تام۔ پتہٕ دپان علمدار، دپان، بیٚنہِ بوے ودِنَے یاد ییٚلہِ کرنَے، بیٚنہِ بوے ودنَے یاد ییٚلہِ کرنَے۔ تٔمِس ییٚلہِ عیٖذ دۄہ پٮ۪کھ بیٚنہِ بٲیِس آو یاد، تَمہِ پتہٕ کرنہِ یاد۔ بیٚنہِ بوے ودنَے یاد ییٚلہِ کرنَے، مگر مول موج ودیو قیامتس تام۔ مول موج ودیو قیامتس تام۔ ہتا وایکہِ پورِ کہِ روزن والیو، ہتا نیر گژھ بدل ملکن، سال دو سال کے بعد آنا ہی پڑے گا، آنا ہی پڑے گا۔ جب گھر پہنچو گے، خاندارِنۍ اکہِ سایڈٕ، نیٚچوۍ شُرۍ یِن اکہِ سایڈٕ، بیٚنہِ بٲے یِن اکہِ سایڈٕ، ہمارے لیے کیا لایا، ہمارے لیے کیا لایا؟ اسہِ کیٛاہ اوٚنُتھ؟ أڑۍ لمن ٹیلن، أڑۍ لمن، اکے آسن موج۔ اکے آسن موج، سۄ نمن نہ چیٖزس نہٕ، سۄ نہٕ لبن پلون، سۄ نہٕ دپن مےٚ کیٛاہ اوٚنُتھ، سۄ ونن بُتھِس وٕچھِتھ اکے کتھ۔ ہو کانہٕ مالیو، ہتا مےٚ ؤنۍ تو اکٕے کتھ، ژےٚ چھُتھ نا کھیوٚمتُے کینٛہہ؟ ہتا گوٚبرو، ژٕ کیٛازِ چھُکھ گوٚمُت کمزور؟ کھیوٚمتُے چھُکھ نہٕ کینٛہہ۔ وَن یہِ کۄس وَنان؟ یہِ ما وَنہِ بدل کینٛہہ، یہِ چھے رفیق موج۔ یِہوٚے موج دَپان أزکِس جوانَس، مول دَپان أزکِس جوانَس، ہتا بٮ۪مار ہا چھُس، مےٚ گوٚژھ ترٛیشہِ گِلاس۔ یہِ چھُس دَپان، مےٚ چھے نہٕ فرصتٕے۔ مگر تاجدارن دوٚپ، دوٚپُن، یہِ مول چھُو جنتہٕ کیو مٔنٛزِمیو مٔنٛزِم درواز، یتھ کٔرۍزیو رٲچھ، ماجہِ ہٕنٛدٮ۪ن کھورن تل چھُو جنت۔ ہتا جوان کرن مول آلو، جوان بدلاون کتھ، نہ، نہ، یا چھُے مٔنٛزِم درواز، تتھ کر رٲچھ۔ اگر گٔیی غلطی، گژھ نیر، مٲلِس ساتہٕ دٔپزِ، دٔپزٮ۪س، یہِ گوٚو ترٛیشہِ گِلاس، معٲفی گٔے۔ معٲفی گٔے، غلطی گٔیم۔ از اوس آمُت اکھ گۄناہ گارا مسجد منٛز۔ تٔمۍ دوٚپ، اگر مول گوٚو ناراض، جنتُک مٔنٛزِم درواز مۄکلیو، جنتُک مٔنٛزِم درواز مۄکلیو تُہنٛدِ۔ معٲفی منٛگُس، خۄداے گژھی رٲضۍ۔ مگر ییٚمِس مول موج ناراض دُنیا منٛز درٛاو، تس فرماوان تاجدار، دپان چھُ، تیٚلہِ ٲسۍ گژھان شبِ جمعہ۔ قبرِ پٮ۪ٹھ ٲسۍ گژھان، ییٚلہِ ژٕ کنٹِنیو گژھکھ، امہِ گژھنہٕ سۭتۍ گژھی ژےٚ مول موج رٲضۍ۔ جانا ہے، تاجدار دپان، میانیو یارو، ژیر ما گوٚو؟ تاجدار دپان، میانیو یارو، جب میں نکل گیا، ییٚلہِ بہٕ پکان پکان چھُس، چھوٹا تھا، موج چھم تھپھ کٔرِتھ، نکل گیا۔ ہتا یارو، أکِس جگہس پٮ۪ٹھ آو، دوٚپُن، میانیو یارو، میانہِ ماجہِ ژٔج ودن کرٛٮ۪کھ نیٖرِتھ۔ میانہِ ماجہِ ژٔج ودن کرٛٮ۪کھ نیٖرِتھ۔ دپان، بہٕ گوٚوُس حیران، مےٚ دوٚپمس، موج، ژٕ کیازِ ودان؟ دپان، ودان ودان دوٚپُن پننِس أمسٕے میٲنِس مٲلِس سرتاجس، دوٚپنس، میانہِ سرتاجو، دُنیہٕچ گھنٹی بجے، پتہٕ أنۍزِ مےٚ سُہ گفٹے۔ توتہِ أنۍزِ گفٹے، توتہِ ہیٚزِ رۄخصت، مےٚ چھُ دُنیا منٛز نیرُن۔ دپان تاجدار فرماوان أتھۍ سۭتۍ ونان میٲنۍ موج، دپان، ہا میانہِ سرتاج، دوٚپُن، درٛاوُکھا، گفٹ تہِ نہ اوٚنُتھ، مگر مےٚ سوٗز خۄداین اکھ تیُتھ گفٹ۔ اگر اکہِ لٹہِ وٕچھِ ہن، امہِ ساتہٕ دُنیا کرن نالہٕ مٔتۍ، امہِ ساتہٕ دُنیا کرن مۄنہِ، امہِ ساتہٕ دُنیا کرن مۄنہِ، مگر سوائے مول۔ ہا میانہِ سرتاجو، اکہِ لٹہِ وٕچھ زِ ہن توتہِ پنُن خانہٕ مول۔ گۄڈنیُک شُرے اوسُے، اکہِ لٹہِ وٕچھ زِ ہن۔ تاجدار دپان، یارو، میٲنۍ موج گٔے بے ہوش۔ یام ہوش آو، دوٚپُن، گوٚبرو، وٕچھان چھُکھا، یِہوٚے چھُے مٲلۍ سٕنٛز قبر۔ دوٚپُن، بہٕ تہِ اوسُس ودان، میون موج تہِ ٲس ودان، یہِ اُمہِ ایمن تہِ ٲس ودان۔ دوٚپُن، ودان ودان یہِ أمِس خاندارنہِ خاندارس اوس ونُن، بھول دیا سب کچھ۔ دوٚپُن، امہِ پتہٕ ودان ودان دپان موج، ہتا گوٚبرو، یا تہِ ٲسۍ وۄنۍ یپٲرۍ ٲسۍ یِوان، چل چلتے ہیں، پکھ نیرو پکان۔ تاجدار دپان، یارو، ییٚلہِ بہٕ پکان گوٚوُس، پکان گوٚوُس، أسۍ وٲتۍ أکِس مٲدانس منٛز۔ مٲدانس منٛز چھم دپان موج، دپان چھم، گوٚبرا، پڑاو تراوو، ٹھہرو کینٛژن منٹن، کیازِ مےٚ باسان مےٚ کھوٚت بُخار۔ یہِ کۄس ونان؟ ہو گوٚبرو، ہتا تانیا تراوو پڑاو، مےٚ باسان مےٚ کھوٚت بُخار۔ تاجدار دپان، اسہِ تھوو تشریف۔ فرماوان، مےٚ ترٛوو پنُن کلہٕ، یہِ ترٛووُم ماجہِ ہٕنٛزِ کۄچھِ منٛز۔ ژیر ما گوٚو؟ یہِ ترٛووُم ماجہِ ہٕنٛزِ کۄچھِ منٛز۔ تاجدار سٕنٛز موج دپان، تاجدار موج چھم ییٚمہِ اتھٕ سۭتۍ یتھ مستس گِنٛدان۔ امہِ پتہٕ دپان، گوٚبرو، اکھ چیٖزا چھُم فخر، قیامتس تام ہا کرِ کائنات مےٚ پٮ۪ٹھ فخر، کیازِ ژےٚ ہِیَس جانانس چھُم جنم دیُتمُت۔ او تا گوٚبرو، مےٚ کرِ قیامتس تام کائنات مبارک۔ توے ما یور خۄش پٲرِکۍ مولوٗد پران تہٕ تٔمِس آمِنہس کران مبارک۔ ہتا ژٕ چھُکھ مبارک کران تس آمِنہ مبارک، مبارک، آمِنہ مبارک، گیی بہ ندایت آو، صبحے صبحے آو۔ کائنات کر مبارک، قیامتس تام ژےٚ ہِوِس جانانس دیُتُم جنم۔ دپان پتہ لوٚگُس بہٕ یُکُن، ماجہِ دوٚپ، بہٕ کرٕ تھوڑا آرام، آرام ترٛووُن۔ فرماوان، واریاہ لیٹ گوٚو، مےٚ دیُت پتہٕ ماجہِ پننہِ آلو۔ مےٚ دوٚپمس، موجے، ژیرے گوٚو، اسے چھُ مکس واتُن۔ دپان، بہٕ چھُس یِتھے کٔنۍ دِوان آلو، واریاہس کالس آلو۔ دپان، اورٕ گوٚو آلو، گی بی آلو، گوٚبرو، آلو کرُن ترٛاو وۄنۍ۔ سۄ موج ہا درٛایی وۄنۍ دُنیا منٛز، سۄ نا چھے نہٕ وۄنۍ حیات، ترٛاو وۄنۍ آلو کرُن۔ ہو یارو، ہتا مےٚ ووت پتہٕ واریاہ، مگر کران کیٛاہ؟ نہ اوس کانٛہہ قبر کھنن وولُے، نہ اوسُم کانٛہہ سادن وولُے۔ میں چھوٹا بچہ تھا، نکل گیا، بہٕ تہِ ٲس اکھ بستی۔ مےٚ دوٚپ، مےٚ کھیو بستی والیو کٔرتو مہربٲنی۔ مےٚ درٛاے موج، مےٚ سۭتۍ تو قبر کھننس، مےٚ سۭتۍ تو دفن کرنس۔ مےٚ ہا درٛاے موج، دپان، یِم آیم سادنہِ۔ امہِ پتہٕ درٛاو موج تہٕ کٔرٕم دفن تہٕ ٲخری ملاقات کٔرِتھ درٛاو محمد رسول اللہ۔ بس، بس، بس۔ تاجدار یاب درٛاو۔ وۄنۍ کۄس چھِ اُمہِ ایمن سۭتۍ خادمہ؟ چھنا؟ تنگ ما آے؟ ٲخری کتھ، امہِ پتہٕ چھُ ملاقات اسہِ مولوٗد شریف پرُن۔ تاجدار دپان، اُمہِ ایمنن کٔر تھپھ۔ چلتے گئے ودان ودان۔ ہورٕ چھُ بٕڈِ بب درٛامُت مکس منٛز، اما تِم کیازِ آیہِ نہٕ ماجہِ پتھر؟ بٕڈِ ببس چھِنا کورِ ہٕنٛدۍ، بٕڈِ ببس چھِنا شُرۍ سٕنٛدۍ نیٚچی آسان زیادٕ ٹٲٹھۍ۔ بٕڈِ ببے یِمن آسان شُرٮ۪ن اورٕ یورٕ وٕچھان، کر یِم کورِ ہُنٛد یا نیٚچی سُنٛد شُر۔ أمۍ سٕے چندس منٛز کینٛہہ آسان، یہِ تہِ کڑان، یہِ دِوان شُرۍ سٕنٛدٮ۪ن شُرٮ۪ن۔ دپان چھُکھ، روٗزِو سلامت، أمِس چھِ یِم زیادَے پہم ٹٲٹھۍ آسان۔ ہے بٕڈِ بب حض درٛاو، یہِ کتہِ درٛاو؟ مکہٕ منٛز۔ یا مکہٕ منٛز درٛاو، یہِ انتظارس دوٗرِ پیٚیَس نظر، اورٕ زٕ پکان نزدیٖک گوٚو، یہِ پکان اُمہِ ایمن بی نبی محمد رسول اللہ۔ فرماوان، او گوٚبرو، موج کیازِ آیی نہٕ؟ دوٚپُن، سۄ گٔے پننِس خاندارس نِش، بہٕ ترٛوونس کُن زوٚن۔ اُمہِ ایمنن کٔر اوٚتانۍ تھپھ، اتٮ۪ن کٔر بٕڈِ ببن تھپھ۔ پروردگار دیاناوان یِہوٚے یار، دپان، ہتا نُنٛدٕ بانیو، الم یجدک یتیماً فآویٰ۔ سُہ وقت کر یاد، ییٚلہِ نہٕ نہ پتہٕ اوسُے کانٛہہ، نہ برونٛٹھ اوسُے کانٛہہ۔ ون تمہِ ساتن ٹھِکان دیُت مے نا، ون تمہِ ساتن اتھس تھپھ کرنٲو مے نا، ون تمہِ ساتن بٕڈِ بب درٛاوُے نا، ٹھِکان دیُتُے نا پروردگارن۔ سُہ وقت کر یاد، والضحیٰ، مےٚ چھُ چانہِ رویُک قسم، واللیل اذا سجیٰ، بیٚیہِ چھُم چانٮ۪ن موین ہُنٛد قسم، ما ودعک ربک وما قلیٰ، ژٕ ترٛووُکھ نہٕ پروردگارن۔ بس۔ اکھ، زٕ، ترٛےٚ، ژور۔